یُس تہِ اِنسان گرٕ ترٛووُن، اَمہِ پتہٕ گوٚو کُنہِ ادارس اندر، تہنٛدِ خٲطرٕ فرموو رسول اکرمن صلی اللہ علیہ وسلم، یہِ چھِ بشارت تُہنٛدِ خٲطرٕ زِ تُہنٛدِ خٲطرٕ آسن تمام مخلوق، یِم زن آسمانن تہٕ زمیٖنن اندر آسن، یِم آسن تُہنٛدِ خٲطرٕ دعا کران ذاتِ پاکہِ حضرت اللہ جل شانہ، حتیٰ کہ یوٚتام زِ یِم آبس اندر یۄس تہِ ذُریات آسہِ، سۄ تہِ چھِ تُہنٛدِس حقس اندر آسان دعا کران۔ اللہ تعالیٰ ہس منٛگو، اے پروردگارا، یِم یِم بچی یور یتھ کرٛیش کورسس اندر آے، یِہنٛدِ زندگی ہاو امہِ سۭتۍ بہار۔ پروردگارا، یہِ بناو سانہِ خٲطرٕ صدقہ جاریہ۔ اللهم توفى رفيقنا والصراط المستقيم طريقنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب يوم القيامة. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. اللہ تعالیٰ ہس کُن بے شمار تعریف و تمجید، بے شمار درود و سلام بر ذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ بہٕ اوسُس زانان یی زِ کٲفی ٲسۍ یِم الفاظ، کٲفی ٲسۍ یِم وعظ و نصیحت، یۄس محترم ویری صٲبن تۄہہِ کریاے۔ امہِ پتہٕ ٲس نہٕ کٕہٕنۍ تہِ گُنجٲیش بچان میون ییٚتٮ۪ن کھڑا گژھنُک۔ مگر چونکہ بحیثیت ذمہ دٲری اوٚنُس بہٕ یِمو برونٛٹھ کُن، البتہ بہٕ کرٕ تۄہہِ تلقیٖن أتھۍ چیٖزس پٮ۪ٹھ زِ تۄہہِ آسِوٕ دِلچو گہرٲیو سۭتۍ، یتھ ونو أسۍ وٲنجہِ ہٕنٛدیو کنو سۭتۍ آسِوٕ تۄہہِ تِم الفاظ سماعت فرمٲمٕتۍ، یِم محترم مشتاق احمد ویری صٲب حفظہ اللہن تۄہہِ برونٛٹھ کنہِ تھٲے۔ اور اُمید چھِ أسۍ کران زِ تُہۍ کٔرِو سٲری اتھ پٮ۪ٹھ عمل، ییٚتہِ نیٖرِتھ یہِ تۄہہِ نِش اکھ مُراد، یُس تۄہہِ نِش اکھ مقصد چھُ، تُہنٛدیو والدینن ہٕنٛدِ سایڈٕ یا ییٚمہِ ادارہ ہذاکہِ اساتذہ کرام ٲسۍتن، ییٚتِکۍ ذمہ داران ٲسۍتن، یۄس أسۍ تۄہہِ پٮ۪ٹھ اکھ آش چھِ، أسۍ چھِ اُمید کران رۄبہٕ سٕنٛدِس دربارس اندر تُہۍ وُترِو تتھ آشہِ پٮ۪ٹھ برابر، اور امیُک آسہِ خٲر خواہ نتیٖجہٕ معاشرس اندر۔ کیازِ یہِ چھِ ذمہ دٲری، سارنٕے کھۄتہٕ بٔڑ ذمہ دٲری، یتھ زن أکۍ جلیل القدر صحابی ابو درداء رضی اللہ تعالیٰ عنہ چھُ فرماوان، كن عالما أو متعلما أو محبا أو متبعا ولا تكن الخامس فتهلك۔ ابو درداء رضی اللہ تعالیٰ عنہ۔ یہِ حدیث مبارک آسِوٕ تۄہہِ عموٗمی طور پننٮ۪ن استاد کرامن نِش بوٗزمُت، مگر تۄہہِ گژھِ یہِ چیٖز پتہ آسٕنۍ زِ یۄس تۄہہِ پٮ۪ٹھ محنت اکھ سانیو استاد کرامو یِمن دۄن رٮ۪تن سردی ہٕنٛدِس معاملس اندر، ییٚلہِ کہِ زن اکھ استاد ہیٚکہِ ہا پننٮ۪ن گرٕ بٲژن سۭتۍ یِم لمحات تہٕ لحظات خوشی خوشی بسر کٔرِتھ، مگر سُہ سورُے پنُن آرام یک طرف ترٲیِتھ مدرسۃ للبناتس اندر پنٕنۍ حاضری یقینی بناونس اندر چھُ غرض یُتُے زِ اگر تۄہہِ کینٛہہ ییٚمہِ دیٖنہٕ کہِ حوالہٕ، تۄہہِ ییٚمہِ دیٖنہٕ کہِ، رۄبہٕ سٕنٛدِ دیٖنہٕ کہِ حوالہٕ اگر تۄہہِ کینٛہہ حٲصِل گژھِ، سُہ آسہِ سانہِ خٲطرٕ بحیثیت محشر کِس مٲدانس اندر صدقہ جاریہ۔ اور تُہنٛدِس نامہ اعمالس اندر تہِ آسہِ اللہ تعالیٰ ہن نیکین ہُنٛد اضافہٕ لیوٗکھمُت۔ اکھ انسان گژھِ پننہِ دیٖنہٕ کہِ خٲطرٕ، اکھ انسانس گژھِ پنُن دیٖن ژیتس آسُن۔ یہِ گژھِ کم سے کم بحیثیت مسلمان پننِس معاشرس اندر پننہِ دیٖنہٕ کہِ تبلیغ خٲطرٕ، پننہِ دیٖنہٕ کہِ اشاعت خٲطرٕ کم سے کم گژھِ أمۍ سٕنٛدِ طریٖقہٕ کانٛہہ کنٹریبیوٹ تیُتھ آسُن، یُتھ أمِس پگاہ اللہ تعالیٰ سٕنٛدِس دربارس اندر امِچ موزوٗری۔ کیازِ اَسہِ سارنٕے چھُ یقیٖن زِ اکھ نتہٕ اکھ دۄہ یِنہٕ وول أکِس اِنسانس، ییٚلہِ زندگی ہُنٛد سفر اختتام سپدِ، أکِس اِنسان سُنٛد ییٚلہِ زندگی حیٲتی یہِ کۭژَن تہِ ؤرین آسہِ اللہ تعالیٰ ہن عطا کٔرمٕژ، اور اَمہِ پتہٕ واتہِ اکھ وقت زندگی اندر، ییٚلہِ أمۍ سٕنٛدۍ ٲخری لمحات تہٕ لحظات آسن، أمِس نیرِ دُنیا منٛز، یی أمِس رۄخصت کرنہٕ۔ اور پتہٕ یُس معاملہٕ، سُہ تہِ چھُ اسلامن بیان کوٚرمُت زِ اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ اولین و آخرینن کھڑا کرِ ذاتِ ذوالجلال حضرت اللہ۔ پتہٕ ییٚمۍ دُنیاہس اندر آسہِ کمومُت، پتہٕ أمۍ دُنیاہس اندر آسہِ کُنہِ تہِ قٕسمٕچ کانٛہہ تہِ کٲم بارسس أنمٕژ، دُنیاہس اندر بالخصوص دین کہِ حوالہٕ، دُنیاہس اندر بالخصوص تِمن احکاماتن ہٕنٛدٮ۪ن پیروی کہِ حوالہٕ، یِم احکامات نٲزِل کٔرۍ ذاتِ ذوالجلال حضرت اللہ، پتہٕ آسہِ أمۍ تِمن پٮ۪ٹھ پنٕنۍ زندگی گُزٲرمٕژ۔ یی چھُنہ أکِس انسانس نِش مقصد؟ وما خلقت الجن والانس الا۔ سانہِ زندگی ہُنٛد مقصد چھُ یُتُے زِ أسۍ گژھو اللہ تعالیٰ سٕنٛدِ یتھ زندگی اندر عبادت بجان، اور اللہ تعالیٰ دی تمہِ عبادت کہِ حوالہٕ اسہِ تمیُک اجر۔ اگر نہٕ انسان وقتہٕ وِزِ پایس پیوٚو، تیٚلہِ أمۍ سٕنٛز یہِ زندگی آسہِ بے سوٗد تہٕ بے معنی۔ امہِ خٲطرٕ چھِ ضلع اسلام آبادن یہِ، یُس زن وٕنکیٚس تُہۍ یہِ مدرسۃ للبنات، یُس زن اسہِ ادارٕ چھُ قٲیِم کوٚرمُت، یتھ منٛز چھُس بہٕ گۄڈٕ زانان، بہٕ چھُس تٔمِس صاحبہٕ سُنٛد شُکر گُزار، ییٚمۍ امہِ خٲطرٕ دۄہ راتھ پنُن یکجا کٔرِتھ ییٚمِچ بُنیاد ترٲو، سُہ گوٚو مولانا مشتاق احمد ویری صٲب۔ امہِ پتہٕ یِم زن اسہِ باقٕے سٲنۍ احباب اقراب چھِ، یِہنٛدِ تقدو سۭتۍ یتھ مدرسس وٕنکیٚس تُہۍ یہِ بہار چھِو وٕچھان، تِم گٔے تِم تحصیل صدور، یِمن پننٮ۪ن پننٮ۪ن سطحن پٮ۪ٹھ، پننٮ۪ن پننٮ۪ن علاقن اندر امہِ خٲطرٕ چھِ واریاہ زیادٕ محنت چھِ پٮ۪وان کرٕنۍ۔ اور امہِ پتہٕ یِم اُستاد چھِ ییٚتہِ، اُستاد، یِہٕنٛز تہِ آسہِ نہٕ زٕہٕے تہِ کُنہِ قٕسمٕچ کانٛہہ لاپروٲہی آمٕژ نظرِ لبنہٕ، یِہٕنٛز تہِ آسہِ نہٕ کُنہِ قٕسمٕچ کٔمی آمٕژ زانٛہہ لبنہٕ، بلکہِ اوسوٕ تۄہہِ وٕنۍ ییٚمہِ ادارُک پرنسپل محترم عبداللطیف آنگر صٲب، یہِ وٕنکیٚسٕے یوت نہٕ کینٛہہ، بلکہِ أمۍ تھوٚو تۄہہِ نِش یہِ چیٖز تہِ، اگر تۄہہِ ییٚتہِ نیٖرِتھ تہِ پیٚیہِ سٲنۍ کُنہِ ساتہٕ ضروٗرت، تَمہِ ساتہٕ تہِ آسو أسۍ تُہنٛدِ خٲطرٕ حٲضِر۔ تُہۍ ہیٚکِو اَسہِ نِش کُنہِ تہِ معاملس اندر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ مستفید سپدِتھ۔ مگر تۄہہِ نِش چھِ یہِ گُزٲرِش، تۄہہِ نِش چھِ یہِ ادبن احترامن أسۍ کران گُزٲرِش، یہِ مدرسہٕ کہِ حوالہٕ یہِ کینٛژھا تُہۍ ییٚتہِ ہیٚچھِو، تَمیُک بہار، تَمیُک رُت اثر ترٛٲیزیو پننِس معاشرس اندر۔ تُہۍ سپدیوٕ ذمہٕ دار اَمہِ چیٖزٕ نِش، یہِ تۄہہِ بیسِک وٕنۍ اوس وَنان ویری صٲب، وٕنۍ ہیٚچھوٕ تۄہہِ بیسِکٕے۔ مگر بہٕ چھُس نہٕ زانان پننہِ، یہِ چھِ مےٚ ذٲتی راے، ییٚلہِ کہِ زَن ویری صٲبٕنۍ آسہِ میانہِ کھۄتہٕ زیادٕ مُقدس راے۔ اگر نہٕ تُہۍ دعوت تہِ دِیِو کِہیٖنۍ، اگر نہٕ تُہۍ کٲنٛسہِ معاشرس اندر تقریر تہِ کٔرِو کِہیٖنۍ، تیٚلہِ تہِ چھُنہٕ کٕہٕنۍ غم۔ مگر یۄس تُہنٛز انفرٲدی زندگی آسہِ، یۄس تِمن اجتمٲعی زندگی آسہِ، اگر تُہُنٛد کردار، اگر تُہُنٛد گُفتار، اگر تُہُنٛد وۄتھُن، اگر تُہُنٛد بِہُن تٔتھۍ مُطابق ٲس، یۄس فرمودے محمد رسول اللہ، تیٚلہِ بنہِ تُہُنٛد وۄتھُن تہِ دعوت، تیٚلہِ بنہِ تُہُنٛد پکُن تہِ دعوت، تیٚلہِ بنہِ تُہُنٛد گُفتار تہِ دعوت، تیٚلہِ بنہِ تُہُنٛد مجلس آرٲیی تہِ دعوت۔ اور اَسہِ چھِ سۄے اُمید زِ اللہ تعالیٰ کرِ تُہُنٛد یہِ دُنیا تہِ آباد اور ٲخرت تہِ آسہِ تُہٕنٛدِ خٲطرٕ آباد۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے جنت الفردوسس اندر ملاقات۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت سلامت سان، اَسہِ تہِ تھٲیِن صحت سلامت سان۔ البتہ رۄب چھُ، یہِ حظ یہِ حدیث مبارکس اندر چھُ رسول اللہ صلی اللہ علیہ وسلمو فرمومُت، یُس تہِ انسان علم حٲصِل کرنہِ درٛاو، یُس تہِ انسان گرٕ ترٛووُن، امہِ پتہٕ گوٚو کُنہِ ادارس اندر، تہنٛدِ خٲطرٕ فرموو رسول اکرمن صلی اللہ علیہ وسلم، یہِ چھِ بشارت تُہنٛدِ خٲطرٕ زِ تُہنٛدِ خٲطرٕ آسن تمام مخلوق، یِم زن آسمانن تہٕ زمیٖنن اندر آسن، یِم آسن تُہنٛدِ خٲطرٕ دعا کران ذاتِ پاکہِ حضرت اللہ جل شانہ، حتیٰ کہ یوٚتام زِ یِم آبس اندر یۄس تہِ ذُریات آسہِ، سۄ تہِ چھِ تُہنٛدِس حقس اندر آسان دعا کران۔ اللہ تعالیٰ ہس منٛگو، اے پروردگارا، یِم یِم بچی یور یتھ کرٛیش کورسس اندر آے، یِہنٛدِ زندگی ہاو امہِ سۭتۍ بہار۔ پروردگارا، یہِ بناو سانہِ خٲطرٕ صدقہ جاریہ۔ اور میٲنۍ آسہِ گُزٲرِش، یُس زن آز ییٚتٮ۪ن تۄہہِ ییٚتہِ تقسیٖمِ اسناد چھُ ییٚمہِ کرٛیش کورسہٕ کہِ حوالہٕ، اللہ تعالیٰ ہس منٛگو، یِہوٚے بٔنِن تُہنٛدِ خٲطرٕ جنتٕچ سرٹِفکیٹ، یِہوٚے روٗزِن تُہنٛدِس نامہ اعمالس درج، تاکہِ پروردگارس کرو، اے پروردگارا، مےٚ کوٚر یہِ وقت چانہِ رضا خٲطرٕ، یہِ تھٲیزِ قبوٗل پننہِ دربار۔ وآخر دعوانا أن الحمد لله رب العالمين، والصلاة والسلام على رسول الله وصلى الله عليه وسلم.